سانٮ۪ن گرن منٛز کیٛازِ چھُ فتنہٕ فساد آز؟ ہشہِ نۄشہِ تناز، زٲم تہٕ نۄشہِ تناز، باین دۄن پانہٕ ؤنۍ تناز، دُرکاکنٮ۪ن پانہٕ ؤنۍ تناز۔ اصل چھُنہٕ اسلٲمی اصوٗلن پٮ۪ٹھ اَسہِ گرٕ پنُن استوار کوٚرمُت، اسلٲمی اصوٗلن پٮ۪ٹھ چھُنہٕ اَسہِ گرٕ پنُن تعمیٖر کوٚرمُت کینٛہہ۔ نہ چھُ مٲلۍ سٕے دیٖن پتہ، نہ چھُ ہشے دیٖن پتہ، نہ چھُ زٲمٕے دیٖن پتہ، نہ چھُ زوجہسٕے دیٖن پتہ۔ نتیٖجہٕ چھُ نیران، اتہِ چھُ فسادٕے فساد۔ قرآنِ مجیدن ووٚن گرل فرینڈ تہٕ بوائے فرینڈ تصور چھُنہٕ ییٚتہِ۔ ییٚتہِ چھُ ازدوٲجی زندگی ہُنٛد تصور۔ قرآنن دیُت ازدوٲجی زندگی ہُنٛد تصور۔ قرآنن دیُت خاندار سُنٛد تصور۔ قرآنن دیُت خاندارنہِ ہُنٛد تصور۔ قرآنن دیُت نہٕ یہِ تصور کینٛہہ باغس منٛز نژٮ۪کھ کتِچ تام کوٗر تہٕ کتیُک تام لڑکہٕ۔ قرآنن دیُت نہٕ یہِ تصور کینٛہہ یونیورسٹین تہٕ کالجن منٛز کرکھ ژٕ اِلیگل تعلقات پانہٕ ؤنۍ قٲیِم۔ سکوٗلن، ہایر سیکنڈرین منٛز کرکھ ژٕ پانہٕ ؤنۍ غٲر مُنٲسِب تعلقات قٲیِم۔ قرآنن دیُت نہٕ امیُک اجازت کینٛہہ۔ تٔمِس أکِس ووٚنُکھ اللہ تعالیٰ ہن کیٛازِ دِتۍ زٕ کن؟ سُہ اوس بیقل۔ دوٚپنس، تٔمۍ ووٚن، اَکہِ کن بوٗزِو، بیٚیہِ کن ٲسۍزیو، تہِ کٔرۍزیو نہٕ کینٛہہ۔ یہِ بوٗزِو، اَتھ پٮ۪ٹھ کٔرۍزیو عمل کرنٕچ انشاءاللہ کوٗشِش۔ رۄب دِیِن بوٗزِتھ عمل کرنُک توفیق۔ إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خۄداے چھُے تھزر نظر کرُم نظر پیوٚمُت بہٕ چھُس پتھر۔ نظر کرُم نظر خۄداے چھُے تھزر۔ گژھے تہٕ گژھ کٔمِس، وَنے تہٕ وَن کٔمِس۔ گژھے تہٕ گژھ کٔمِس، وَنے تہٕ وَن کٔمِس۔ ژےٚ روٗس پنٕنۍ سفر، نظر کرُم نظر پیوٚمُت بہٕ چھُس پتھر۔ نظر کرُم نظر خۄداے چھُے تھزر۔ ژٕ مالکا کُلُک، ژٕ خالقا کُلُک۔ ژٕ خالقا کُلُک، ژٕ مالکا کُلُک۔ بہٕ نو تہٕ بشر، نظر کرُم نظر پیوٚمُت بہٕ چھُس پتھر۔ نظر کرُم نظر خۄداے چھُے تھزر۔ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار، یُس اللہ تعالیٰ سون خالق تہٕ سون مالک، یس اللہ تعالیٰ ہس نہ الوہیتس اندر کانٛہہ شریک، نہ ربوبیتس اندر کانٛہہ شریک، نہ اسماء و صفاتن اندر کانٛہہ شریک، تنہا تہٕ یکتا ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یِتھ پٲٹھۍ نہٕ اللہ تعالیٰ ہس مالک آسنس اندر کانٛہہ شریک، یِتھ پٲٹھۍ نہٕ اللہ تعالیٰ ہس خالق آسنس اندر کانٛہہ شریک، تِتھے پٲٹھۍ چھُنہٕ اللہ تعالیٰ ہس معبود آسنس منٛز تہِ کٕہٕنۍ شریک۔ درود تہٕ سلام ٲسِن حضرت رسول کریم صلی اللہ علیہ وسلم۔ تِم چھِ سٲنۍ رہبر، تِم چھِ سٲنۍ رہنما۔ اللہ تعالیٰ تِمن متعلق قرآنِ کریمس منٛز فرماوان، لقد كان لكم في رسول الله أسوة حسنة۔ محمد صلی اللہ علیہ وسلم چھُ تُہنٛدِ خٲطرٕ اسوہ حسنہ، تِم چھِ تُہنٛدِ خٲطرٕ اسوہ کاملہ۔ اللہ تعالیٰ واتنٲیِن بالخصوص ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ، بالعموم تمام مسلمانن ہٕنٛدِ طرفہٕ أمِس عظیٖم پیغمبرس پٮ۪ٹھ درود و سلامن ہٕنٛز ڈٲلۍ۔ اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، نکاح چھُ بذات خود اطاعت تہٕ عبادت، بلکہ بعض علماء چھِ فرماوان، نکاح چھُ نفلی عبادت کھۄتہٕ افضل۔ نفلی عبادت کھۄتہٕ چھُ افضل نکاح۔ نکاح چھُ تقوہُک حصول، نکاح چھُ پرہیزگٲری ہُنٛد اکھ ذٔریعہٕ، نکاح چھُ جنسی تسکینُک ذٔریعہٕ اکھ۔ یُتُے ہوت نہٕ کینٛہہ، بلکہ نکاح چھُ اولادن ہٕنٛدِ حصوٗلُک تہِ ذٔریعہٕ۔ نکاح چھُ خوشی تہٕ مسرتُک ذٔریعہٕ۔ نکاح چھُ سکوٗنُک ذٔریعہٕ۔ اوے دیُت نکاحس پٮ۪ٹھ زور حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختلف حدیث مبارکن اندر کوٚرُکھ بیان۔ اکھ حدیث یُس تۄہہِ اندر تقریباً سارنٕے یاد آسہِ، بیان کوٚرُکھ تتھ حدیثس اندر، حدیثُک ٲخری ٹُکڑٕ، فرمووُکھ، النکاح من سنتی، یہِ نکاح چھُ میانیو سنتو اندر، فمن رغب عن سنتی فلیس منی، ییٚمۍ نہٕ نکاح کوٚر، سُہ چھُنہٕ میانہِ اُمت منٛز، سُہ چھُنہٕ اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیِس حدیثس اندر فرمووُکھ، سُہ مرد چھُ مسکین، اگرچہِ مالدار آسہِ، اگرچہِ وسعت وول آسہِ، فرمووُکھ، سُہ مرد چھُ مسکین، یُس مرد بے نکاح آسہِ، اگرچہِ مالدار چھُ، اگرچہِ وسعت وول چھُ، مگر بے نکاح چھُ مسکین، ووٚنُس رسول کریم صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ آو فرماونہٕ، سۄ خاتوٗن چھِ مسکیٖنہ، اگرچہِ مال آسٮ۪س، اگرچہِ دولت آسٮ۪س، اگرچہِ وسعت آسٮ۪س۔ سۄ خاتوٗن چھِ مسکیٖنہ، اگرچہِ مال آسٮ۪س، اگرچہِ دولت آسٮ۪س، اگرچہِ وسعت آسٮ۪س، مگر مال آسنہٕ باوجوٗد، دولت آسنہٕ باوجوٗد، وسعت آسنہٕ باوجوٗد آسہِ بے نکاح۔ أمِس ووٚن اسلامن، یہِ چھِ مسکیٖنہ۔ أمِس ووٚن اسلامن، یہِ چھِ گداگر۔ أمِس ووٚن اسلامن، یہِ چھِ بیٚچھِ وٕنۍ۔ مال چھُس رۄبن سوٗزمُت، دولت چھَس اللہ تعالیٰ ہن سوٗزمُت، وسعت چھَس رۄبن عطا کٔرمٕژ، مگر نکاحُک چھُنس نہٕ توفیق دیُتمُت، نکاحُک چھُنس نہٕ توفیق دیُتمُت۔ بیٚیِس حدیثس اندر فرموو رسول کریم صلی اللہ علیہ وسلم، بہٕ چھُس حدیثن ہُنٛد مفہوٗمٕے یوت کران بیان، وقتٕچ نزاکت ملحوظ نظر تھٲوِتھ۔ بیٚیِس حدیثس منٛز فرمووُکھ، اکھ شخصا وُچھُکھ، أمۍ سٕے فرموو رسول کریم صلی اللہ علیہ وسلم، فرمووُس، اے صاحب، کیٛاہ ژےٚ چھُتھ نکاح کوٚرمُت؟ خاندارِنۍ چھے؟ گرٕ واجِنۍ چھے؟ یہِ لوٚگ عرض کرنہِ، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ رۄبن مال سوٗزمُت، مےٚ چھُ رۄبن دولت سوٗزمٕژ، مگر بہٕ چھُس بے نکاح، مےٚ نہ حض چھُنہٕ وُنہِ نکاح کوٚرمُت۔ نبی علیہ الصلوۃ والسلامو ییٚلہِ بوٗز، فرمٲیِس، مےٚ چھُ تعجب گژھان ژےٚ پٮ۪ٹھ۔ ژےٚ چھُے رۄبن مال سوٗزمُت، ژےٚ چھُے رۄبن دولت سوٗزمٕژ، ژےٚ چھُے رۄبن وسعت عطا کٔرمٕژ، اَمہِ باوجوٗد چھُکھ ژٕ دپان بہٕ چھُس بے نکاح۔ یاد تھٲیزِ، اگر اتھ حالتس اندر گُزریوکھ، ژٕ چھُکھ شیطان سُنٛد آلہ کار۔ اگر اتھ حالتس منٛز زندگی بسر کٔرٕتھ زندٕ روٗدُکھ، اگر زندٕ روٗدُکھ اتھ حالتس اندر، ژٕ چھُکھ شیطان سُنٛد بوے تہٕ شیطان سُنٛد آلہ کار۔ یہِ فرمووُس رسول کریم صلی اللہ علیہ وسلم۔ فرموہس، بے نکاح صاحبس چھُے نہٕ سٲنِس اُمتس سۭتۍ کٕہٕنۍ تہِ تعلق۔ بے نکاح صاحبس چھُے نہٕ سٲنِس اُمتس سۭتۍ کٕہٕنۍ تہِ تعلق۔ اوے اوس بیان کران عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ تِم ٲسۍ فرماوان، اگر ربِ کائنات مےٚ زندگی ہُنٛد صرف اکھ دۄہ دِیہِ، زندگی ہُنٛد دِیَم اللہ تعالیٰ اکھ دۄہ، اتھ أکِس دۄہس منٛز تہِ کرِ نکاح عبداللہ ابن مسعود رضی اللہ عنہ۔ امہِ تل چھُ فکرِ تران امہِ نکاحٕچ اہمیت کۭژ چھِ اُجاگر اسلامن کٔرمٕژ، امہِ نکاحٕچ کۭژاہ افادیت چھِ اسلامن بیان کٔرمٕژ۔ سُہ حدیث یُس پرٛٮ۪تھ نکاح مجلس منٛز پرنہٕ یِوان، یتھ منٛز نبی علیہ السلام امت کٮ۪ن نوجوانن خطاب کوٚر، امت کٮ۪ن نوجوانن واز پوٚر۔ کیٛاہ فرموہکھ؟ یا معشر الشباب، اے امت کیو نوجوانو۔ ییٚتہِ چھُ نوجوانس وننہٕ یِوان، نکاح کیٛاہ ضروٗرت چھُ؟ ہے، کیٛازِ کرکھ خاندر؟ ییٚتہِ چھُ جوان نکاح نِش رُکاونہٕ یِوان۔ أمِس چھُ تصور دِنہٕ یِوان، ژٕ ہیٚککھا گرل فرینڈ تھٲوِتھ، مگر خاندارِنۍ ہیٚکہِ ہن نہٕ تھٲوِتھ۔ أمِس چھُ تصور دِنہٕ یِوان، گرٕ بساونہٕ باوجوٗد، اولاد پٲدٕ کرنہٕ باوجوٗد، یہِ چھُنہٕ ضروٗری ژٕ بسایکھ گرٕ، یہِ چھُنہٕ ضروٗری ژٕ کرکھ تربیت پننٮ۪ن اولادن۔ أمِس چھُ وننہٕ یِوان، ماڈٲرٕن بن، جدیٖد بن۔ اور جدیٖد بنُن چھو پتہ کتھ چھِ ونان؟ جدیٖدیت چھُ ییٚتہِ ناو آمُت کرنہٕ۔ ییٚتہِ گژھن آسٕنۍ اِلیٖگل تعلقات غٲر محرم خاتوٗنہِ سۭتۍ۔ أمِس گژھِ آسٕنۍ تٔجمٕژ گرل فرینڈ بناوٕنۍ کالجس منٛز۔ أمِس گژھِ آسٕنۍ گرل فرینڈ تٔجمٕژ بناوٕنۍ یونیورسٹی منٛز۔ أمِس گژھِ ہایر سیکنڈری پٮ۪ٹھٕے آسٕنۍ تٔجمٕژ گرل فرینڈ بناوٕنۍ۔ اتھ چھِ ونان، یہِ گٔے جدیٖدیت۔ نکاح نِش رُکووُکھ جوان، أمِس دِتُکھ تصور الگ، یہِ کوٚرُکھ خراب، یہِ نیوٗکھ زِناہس کُن۔ أمِس ٲس اسلامن جٲیز وتھ تھٲومٕژ۔ جٲیز وتھ چھُ نکاح۔ جنسی خواہشن تسکین دِنہٕ باپتھ چھِ اسلامن جٲیز وتھ تھٲومٕژ۔ سۄ وتھ چھِ کیٛاہ؟ نکاح۔ یہِ رُکووُکھ امہِ نِش، یہِ کھوژنووُکھ امہِ نِش، أمِس دِتُکھ خوف امیُک۔ أمِس ووٚنُتھ، اگر نکاح کوٚرُتھ، ہے بایا، پکہٕ ژھیٚننے، ہے پر ژھیٚننے، شہزادانہٕ زندگی گژھی ختم، امیرانہٕ زندگی گژھی ختم، مۄکلے عٲش اگر نکاح کوٚرُتھ۔ اللہ تعالیٰ سُنٛد قسم، ییٖتیٛاہ مرد چھُ عٲش کران نکاح پتہٕ، تیٖتۍ عٲش چھُنہٕ سُہ بے نکاح ٲسِتھ کران۔ یوٗتاہ سکوٗن مرد چھُ وٕچھان، یوٗتاہ اطمینان مرد چھُ وٕچھان نکاح کرنہٕ پتہٕ، تیوٗت اطمینان تہٕ تیوٗت سکوٗن چھُنہٕ بے نکاح ہٮ۪کان وٕچھِتھ ہرگز تہِ کینٛہہ۔ نکاحس چھِ پنٕنۍ اکھ خوٗبی اکھ، نکاحس چھِ پنُن اکھ صفت اکھ، اتھ چھِ پنٕنۍ اکھ کوالٹی اکھ۔ شریعتن چھُنہٕ ہنگہٕ منگہٕ نکاح یوٗتاہ زیادٕ اہمیتُک حٲمِل ٹھہرومُت۔ اتھ چھِ پٔتۍ کِنۍ مقٲصد، اتھ چھِ پٔتۍ کِنۍ شریعتن افادیت امِچ بیان کٔرمٕژ۔ ییٚتہِ کھوژنووُکھ جوان نکاح نِش، أمِس دِتُکھ خوف نکاحُک، أمِس دوٚپُتھ، ہتا انہور پان چھُے شہزاد پان، ہے کیٛازِ کَرٮ۪کھ نکاح؟ یہِ کیٛاہ چھُ یہِ نکاح؟ سرور شہر، یہِ چھُ رٮ۪تُک مزٕ، غموم دہر، پتہٕ چھے پوٗرٕ زندگی پریشٲنی۔ رٮ۪تہٕ کہِ مزٕ باپتھ ہٮ۪کھا زندگی ہٕنٛز پریشٲنی؟ لہذا کٔرِتھ کٔرۍ زِ نہٕ نکاح۔ ہاں، گرل فرینڈ ہیٚکٮ۪کھ ژٕ تھٲوِتھ۔ تتھ دیُتہس جواز، تتھ دیُتہس جواز۔ حالانکہ قرآنِ مجیدن کٔر بیخ کُنی امہِ چیٖزٕچ۔ قرآنِ مجیدن ووٚن گرل فرینڈ تہٕ بوائے فرینڈ تصور چھُنہٕ ییٚتہِ۔ ییٚتہِ چھُ ازدوٲجی زندگی ہُنٛد تصور۔ قرآنن دیُت ازدوٲجی زندگی ہُنٛد تصور۔ قرآنن دیُت خاندار سُنٛد تصور۔ قرآنن دیُت خاندارنہِ ہُنٛد تصور۔ قرآنن دیُت نہٕ یہِ تصور کینٛہہ باغس منٛز نژٮ۪کھ کتِچ تام کوٗر تہٕ کتیُک تام لڑکہٕ۔ قرآنن دیُت نہٕ یہِ تصور کینٛہہ یونیورسٹین تہٕ کالجن منٛز کرکھ ژٕ اِلیٖگل تعلقات پانہٕ ؤنۍ قٲیِم۔ سکوٗلن، ہایر سیکنڈرین منٛز کرکھ ژٕ پانہٕ ؤنۍ غٲر مُنٲسِب تعلقات قٲیِم۔ قرآنن دیُت نہٕ امیُک اجازت کینٛہہ۔ قرآنن دیُت نکاحُک اجازت۔ قرآنن تھٲو جٲیز وتھ یلہٕ۔ أسۍ چھِ امہِ نِش ژلان۔ یہِ وتھ چھِنہٕ اختیار کرنہٕ خٲطرٕ أسۍ تیار۔ أمِس صاحبس پرٛژھُکھ، فرموس، اگر اتھ حالتس منٛز زندٕ روٗدُکھ، شیطان سُنٛد بوے چھُکھ، یا اگر اتھ حالتس منٛز موٗدُکھ، تیٚلہِ چھُکھ شیطان سُنٛد آلہ کار۔ یہِ فرمووُس حضرت رسول کریم صلی اللہ علیہ وسلم۔ تِمو کوٚر بیان، نکاح کرُن چھُ مُسلمان سُنٛد شعار۔ یہِ چھُ مُسلمان سُنٛد شعار نکاح کرُن۔ اور یِم زن نصارا چھِ، تِہُنٛد طریٖق چھُ رہبٲنیت۔ تِم چھِ رہبٲنیتس عبادت سمجھان۔ سون طریٖق چھُنہٕ رہبٲنیت، لا رہبانیت فی الاسلام۔ اسلام چھُنہٕ رہبٲنیتس جاے دِوان، اسلام چھُ ونان نکاح کٔرِو۔ رسول کریم صلی اللہ علیہ وسلم کوٚر بیان، خیرکم خیرکم لأہلہ وأنا خیرکم لأہلہ۔ تۄہہِ منٛز چھُ بہتر سُہ، تۄہہِ منٛز چھُ بہتر سُہ، تۄہہِ منٛز چھُ بہتر سُہ یُس گرِکٮ۪ن ہٕنٛدِس حقس منٛز چھُ بہتر۔ تمام انسانیت منٛز، اولین و آخرینو منٛز چھُ بہتر جناب محمد رسول اللہ۔ اتھ منٛز چھا شک تۄہہِ؟ اولین و آخرینو منٛز کُس چھُ بہتر؟ حضرت رسول کریم صلی اللہ علیہ وسلم، تِکیازِ تِم چھِ گرٕ والٮ۪ن ہٕنٛدِس حقس منٛز بہتر۔ امیُک مطلب گوٚو، نبی علیہ السلام ٲسۍ گرٕ والٮ۪ن سۭتۍ ساروی کھۄتہٕ زیادٕ بہتر۔ أسۍ چھِ نٮ۪برٕ کران، نٮ۪برٕ چھِ أسۍ شریٖف زادٕ بنان، نٮ۪برٕ چھِ أسۍ لُکن سۭتۍ کمہِ میچھرٕ سان کلام کران۔ یہِ چھُ اکھ عالم لیکھان پننہِ کِتابہِ منٛز، دپان، ژےٚ آیاوُے وننہٕ ژٕ چھُکھ بہتر تیٚلہِ، ییٚلہِ گرٕ والٮ۪ن ہٕنٛدِس حقس منٛز بہتر چھُکھ۔ مگر کیٛاہ کرو، چٲنِس دہانس منٛز چھُ سورُے میچھر گژھان جمع، ییٚلہِ ژٕ نٮ۪برٕ چھُکھ کٲنٛسہِ سۭتۍ کلام، یام ژٕ گرٕ چھُکھ واتان، سورُے ٹیچھر چھُ چٲنِس ٲسس منٛز یِوان۔ یہِ شرارت آسہِ، تہِ چھُکھ ژھانٛٹان کٔمِس پٮ۪ٹھ؟ گرٕ واجنہِ پٮ۪ٹھ۔ یہِ شرارت آسہِ، یہِ غیظ و غضب آسہِ، یہِ غصہٕ آسہِ، تہِ سورُے چھُکھ ژھانٛٹان أمِس گرٕ واجنہِ پٮ۪ٹھ، پننٮ۪ن یِمن بچن پٮ۪ٹھ۔ نٮ۪برٕ چھُکھ بنان کیٛاہ؟ شریٖف زادٕ۔ نٮ۪برٕ شریٖف زادٕ بنُن چھُ واریاہ سہل۔ لُکن ہاوُن بہٕ چھُس پیٖر، لُکن ہاوُن بہٕ چھُس صالح، لُکن ہاوُن بہٕ چھُس نرم، لُکن ہاوٕنۍ میٲنۍ زبان چھِ شیٖریٖن زبان، میون کلام چھُ شیٖریٖن کلام۔ یہِ چھُ سہل۔ اصل گژھِ أکِس انسانس شیٖریٖن کلام پننِس گرس اندر، پننِس بٲژس سۭتۍ گژھِ شیٖریٖن کلام آسُن۔ نٮ۪برٕ چھُ چانہِ کتھِ منٛز میچھر آسان۔ بیٚیہِ ییٚلہِ تہِ ژٕ وۄپرن سۭتۍ کتھ کرکھ، پتہٕ ییٚلہِ غٲر محرم خواتیٖنن سۭتۍ کتھ کرکھ، تیٚلہِ چھُ ماچھی ماچھ چٲنِس کلامس منٛز آسان۔ ییٚلہِ زنہِ پننہِ سۭتۍ کتھ کرکھ، یکدم یی ٹیچھر، یکدم یی ٹیچھر چٲنِس کلامس منٛز، چانہِ زبانہِ اندر یی ٹیچھر۔ ژےٚ آوُے وننہٕ بہتر چھُکھ تیٚلہِ، ییٚلہِ گرٕ والٮ۪ن ہٕنٛدِس حقس منٛز بہتر آسکھ۔ رسول کریم صلی اللہ علیہ وسلم کۭتیاہ بہتر ٲسۍ پننٮ۪ن گرٕ والٮ۪ن ہٕنٛدِس حقس منٛز، تِہنٛز ضروٗریت ٲسۍ پوٗرٕ کران۔ بعد عصر ٲسۍ أکِس أکِس گرٕ واجنہِ نِش واتان۔ رسول کریم علیہ السلامس پٮ۪ٹھ کرہو پنُن زُو قۄربان۔ أکِس أکِس گرٕ واجنہِ نِش ٲسۍ واتان، دپان ٲسِکھ، تۄہہِ ما کانٛہہ ضروٗرت؟ تۄہہِ ما کانٛہہ چیٖز درکار؟ حالانکہ پانہٕ اوس غریٖب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مال اوسا؟ مال اوس حض؟ دولت ٲسا؟ ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛایہِ، تَمہِ ساتہٕ تہِ ٲس أکِس یہوٗدِس نِش کیٛاہ؟ أکِس یہوٗدِس نِش ٲس تَمہِ ساتہٕ تہِ شاید تلوار کِنہٕ زِرٕ اوس گِروی تَمہِ ساتہٕ تہِ۔ مال دولت اوس نہٕ کینٛہہ، مگر گرٕ واجنہِ نِش ٲسۍ واتان۔ ہے، تۄہہِ ما ضروٗرت کانٛہہ چیٖز؟ تۄہہِ ما میٲنۍ کانٛہہ ضروٗرت؟ اگر ضروٗرت چھِ، پیش تھٲیِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ سارے گرٕ واجنہِ آسہٕ عرض کران، اسہِ نہ حض کٕہٕنۍ چیٖز ضروٗرت۔ پتہٕ ٲسِکھ فرماوان، اگر تُہُنٛد اجازت آسہِ، تیٚلہِ چھِ مےٚ آز پھلٲنۍ گرٕ واجنہِ نِش وٲرۍ، بہٕ گژھٕ تور۔ کِتھ پٲٹھۍ ٲس دِل رچھان یِمن گرٕ واجنٮ۪ن ہُنٛد محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ عنہا چھِ فرماوان، میون دِل کوٗتاہ ٲسۍ رچھان۔ ییٚلہِ بہٕ لۄکٕٹ ٲسٕس، پتہٕ اوسُکھ مےٚ نبی علیہ السلامس سۭتۍ نکاح کوٚرمُت، بہٕ ٲسٕکھ وٮ۪سہٕ انان محل چہِ گرٕ، پتہٕ ٲسٕس گِنٛدان تِمن سۭتۍ۔ أکِس موقعس پٮ۪ٹھ اوس مےٚ کیٛاہ بنوومُت؟ مےٚ اوس أکِس موقعس پٮ۪ٹھ شاید گُر بنوومُت۔ تٔمِس گُرِس ٲسۍ مےٚ پر۔ رسول کریم علیہ السلام وُچھ اور امہِ پتہٕ کوٚر تبسم یہِ گُر وٕچھِتھ رسول کریم۔ فرمٲیس، عائشہ، یہِ کیٛاہ؟ عرض کوٚرُن گُر۔ فرمٲیس، أمِس ہَے چھِ پکھٕ۔ عائشہ رضی اللہ عنہا کوٚر عرض، سلیمان علیہ السلام سٕنٛدِس گُرِس تہِ آسہٕ نا پکھٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ تبسم کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرمان، بہٕ ییٚلہِ وٮ۪سہٕ ٲسٕس گرٕ انان، پتہٕ ٲسٕس بہٕ کھوژان، بہٕ ٲسٕس منٛدچھان۔ نبی علیہ السلام ییٚلہِ یورٕ ٲسۍ یِوان، تِمن اوس حیا گژھان، تِم آسہٕ کھٔٹِتھ بیٚہوان۔ نبی علیہ السلام اوس تِمن اکہِ اکہِ ژھٲڑِتھ انان۔ امہِ پتہٕ ٲسِکھ دپان، گٔژھِو گِنٛدِو عائشہ ہس سۭتۍ رضی اللہ تعالیٰ عنہا۔ یہِ تعلیٖم دِژ اَسہِ اسلامن۔ یہِ چھِ ازدواجی تعلیٖم یۄس اَسہِ اسلامن دِژ۔ سانٮ۪ن نکاحن منٛز بگاڑ، سانٮ۪ن نکاحن منٛز فساد، سانٮ۪ن نکاحن منٛز تنازٕ۔ کالہٕ چھُ نکاح کران، صُبحن کورٹس کیس۔ مےٚ چھُ پُلیٖسس منٛز اکھ آفیسر پنُن دوس۔ دوٚپُن اوترٕ، دوٚپُن، بہٕ اوسُس تٔمِس نِش بِہِتھ، پتہٕ آو فون، مےٚ اوس أکِس جایہِ نکاحس گژھُن۔ دوٚپُن، تَلہٕ حض بیٚہہ تام، مےٚ چھِ مجلسِ نکاح۔ دوٚپُن، مجلسِ نکاحس منٛز چھِ ترٛے چیٖز آسان۔ گۄڈٕ چھُ آسان مولوی، تَمہِ پتہٕ چھُ آسان سال، تَمہِ پتہٕ چھُ فٲصلہٕ آسان تھانس منٛز۔ دوٚپُن، اَتھ چھِ یِمے ترٛے چیٖز آسان۔ ترٛیٚیِم فٲصلہٕ، دوٚپُن، ٲخری فٲصلہٕ چھُ اَتھ۔ دوٚپُن، شروٗعات چھِو تُہۍ کران، اختتام چھِنہٕ یہِ أسۍ کران۔ اختتام چھِنہٕ یہِ أسۍ کران۔ یہِ چھِ حالت سانہِ معاشرٕچ۔ تٔمۍ یُس یہِ کلام ووٚن، تٔمۍ ووٚن صحیح کلام، تٔمۍ کٔر معاشرٕچ عکٲسی، حالات کیٛاہ چھِ وٕنکیٚس۔ نکاح کالہٕ صُبحن لڑٲے، صُبحن فساد، تَلہ کر یِمن اسلٲمی اصوٗلن پٮ۪ٹھ عمل، پتہٕ وٕچھ گرس کوٗتاہ بہاری، پتہٕ وٕچھ سکوٗن کوٗتاہ یی چانہِ زندگی اندر۔ سانٮ۪ن گرن منٛز کیٛازِ چھُ فتنہٕ فساد آز؟ ہشہِ نۄشہِ تناز، زٲم تہٕ نۄشہِ تناز، باین دۄن پانہٕ ؤنۍ تناز، دُرکاکنٮ۪ن پانہٕ ؤنۍ تناز۔ اصل چھُنہٕ اسلٲمی اصوٗلن پٮ۪ٹھ اَسہِ گرٕ پنُن استوار کوٚرمُت، اسلٲمی اصوٗلن پٮ۪ٹھ چھُنہٕ اَسہِ گرٕ پنُن تعمیٖر کوٚرمُت کینٛہہ۔ نہ چھُ مٲلۍ سٕے دیٖن پتہ، نہ چھُ ہشے دیٖن پتہ، نہ چھُ زٲمٕے دیٖن پتہ، نہ چھُ زوجہسٕے دیٖن پتہ۔ نتیٖجہٕ چھُ نیران، اتہِ چھُ فسادٕے فساد۔ بہٕ کرٕ صرف ناربل کٮ۪ن یہِ گُزٲرِش، اگر تۄہہِ یہِ کوٗر زٲنِتھ نیٖہون، وۄنۍ کٔرۍزیوس کورِ ہٕنٛزٕے قدر کٔرۍزیوس۔ أمِس لگہِ تتیُک ماحول ایڈاپٹ کرنس، لگہِ أمِس وقت تھوڑا۔ یہِ بچی چھِ ییٚتہِ روٗزمٕژ شالبُگ کِس علاقس منٛز، ییٚتیُک ماحول چھُ الگ، ییٚتیُک رہن سہن چھُ الگ، ییٚتِچ زبان چھِ الگ، ڈایلیکٹ چھُ الگ۔ بہٕ ییٚلہِ کُنہِ علاقس منٛز گژھان چھُس، ییٚمہِ دیٖنہٕ کہِ بدولت، پنُن چھُنہٕ اتھ منٛز کٕہٕنۍ کمال۔ واللہ العظیم، واللہ العظیم، واللہ العظیم، اگر أکِس دانس برابر تہِ چھُ اتھ منٛز پنُن کمال۔ کمال چھُ سورُے شوٗبان کٔمِس؟ رۄبِ کائناتس۔ ییٚمہِ دیٖنہٕ کہِ برکت چھِ أسۍ مُختٔلِف علاقہ جاتن منٛز گٔمٕتۍ، بنڈپوٗر گٔمٕتۍ، گاندربل آمٕتۍ، شہر گٔمٕتۍ، اسلام آباد، کۄلگوم، پُلووم، شُپین، یپٲرۍ کۄپوور سایڈس گٔمٕتۍ، مُختٔلِف علاقہ جاتن گٔمٕتۍ، بارہمولہ گٔمٕتۍ۔ پرٛٮ۪تھ اکہِ علاقُک ڈایلیکٹ تہِ چھُ مُختٔلِف، کتھ کرنُک انداز تہِ چھُ۔ گاندربلس تہٕ اسلام آبادس چھنہٕ کتھٕے رلان۔ مےٚ چھُ بعض اوقاتن گرِ گژھان منٛزٕ ڈایلیکٹ چینج، بہٕ چھُس گاندربل ڈایلیکٹس منٛز کتھ کران، مےٚ چھُنہٕ مٲلِس تران فکرے، سُہ دپان، "یہِ کیٛاہ ونان؟" بہٕ چھُس دپان، "یہِ چھُ مےٚ لہجہٕ اورُک۔" منٛزٕ چھُس بہٕ اسلام آباد ڈایلیکٹس منٛز ییٚتہِ کران کتھ، ییٚتہِ تہِ چھُنہٕ سمجھے یِوان۔ وۄنۍ چھُ اَسہِ مِزاجہ پنُن بنومُت، یتھ علاقس منٛز گژھو، أسۍ چھِ تمے انداز کتھ کران۔ گوٚو، ییٚلہِ ڈایلیکٹ چھُ سون مُختٔلِف، طریٖقہٕ کوٗتاہ مُختٔلِف آسہِ، رِواج تہٕ رِوایات کۭژاہ مُختٔلِف آسہِ، تہذیٖب کوٗتاہ مُختٔلِف آسہِ، ماحول کوٗتاہ مُختٔلِف آسہِ۔ اکہِ گرُک چھُ اکھ ماحول، بیٚیہِ گرُک چھُ۔ مےٚ چھُ بوے یتھ مجلسہِ اندر موٗجوٗد، یہِ چھُ گواہ۔ ییٚلہِ مےٚ کوٚر 2 ؤری 3 ؤری برونٛہہ نکاح، ییٚلہِ میٲنۍ زوجہ میٲنِس گرس منٛز آیہِ، بہٕ اوسُس ابوٗجیَس ونان، مےٚ دوٚپمَس، بہٕ گوس گۄڈٕنِکِس رٮ۪تس پریشان۔ ابوٗجیَن ووٚن، "کیٛازِ؟" مےٚ دوٚپمَس، "مسلہٕ چھُ، ییٚلہِ گۄڈٕنِکے دۄہ میٲنۍ گرٕ واجِنۍ کِچنس منٛز آیہِ، 5 دۄہ 6 دۄہ، یہِ چھِ ژھانڈان مےٚ، دپان، نہ حظ، سٹینڈنگ کِچن کتہِ؟" مےٚ دوٚپمَس، "أسۍ چھِ پتھر بِہتٕے کھٮ۪وان، ییٚتہِ چھُنہٕ سٹینڈنگ کِچن۔" تٔمِس اوس پننِس گرس منٛز اکھ تیُتھُے ماحولا میلیومُت، میٲنِس گرس منٛز اوس اکھ مُختٔلِف ماحول۔ تٔمۍ ژھٲر کھڑا کھڑا ساندرن، أسۍ ٲسۍ ؤٹِس منٛز بِہِتھ بانہٕ چھلان، اَسہِ اوس مُختٔلِف پنُن اکھ طریٖقہ۔ مگر اگر مرد یہِ سچویشن ہیٚکہِ نہٕ سمجھِتھ، ہیہر باب تہٕ ہش یہِ سچویشن ہیٚکہِ نہٕ سمجھِتھ، تیٚلہِ گژھن مسلہٕ کھڑا، مسٲیِل کھڑا۔ اتھ منٛز چھُ بڑٕ پیشنٹ روزُن، بڑٕ صٲبِر روزُن، یوٚتام یہِ کوٗر تتیُک ماحول ایڈاپٹ۔ ونس أمۍ کوٚر تتیُک ماحول ایڈاپٹ، تُہنٛدِس گرس انہِ یہِ بہار انشاءاللہ۔ کوٗر زٲنِتھ نیٖہُن، کورِ ہٕنٛز قدر کٔرۍزِہوس انشاءاللہ۔ یُس أمِس ہش ہیہر باب آسہِ، اگر تِم یتھ مجلس منٛز موٗجوٗد آسن، تیٚلہِ تھاوٮ۪ن تِم گوش مےٚ کُن۔ اکھ گٔے یِم گوش، ظٲہری گوش، بیٛاکھ گٔے یِم دِلٕکۍ گوش تھاوٮ۪ن۔ صرف بوزنٕے یوت نہٕ، تٔمِس أکِس ووٚنُکھ، اللہ تعالیٰ ہن کیٛازِ دِتۍ زٕ کن؟ سُہ اوس بیکل۔ دوٚپنس، تٔمۍ ووٚن، اَکہِ کن بوٗزِو، بیٚیہِ کن ٲسۍزیو، تہِ کٔرۍزیو نہٕ کینٛہہ۔ یہِ بوٗزِو، اَتھ پٮ۪ٹھ کٔرۍزیو عمل کرنٕچ انشاءاللہ کوٗشِش۔ رۄب دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ اللہ تعالیٰ تھٲینو سلامتی اندر۔ تۄہہِ تہِ تہٕ اَسہِ تہِ تھٲیِن اللہ تعالیٰ سلامتی اندر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان الرجيم. 25 ذی الحجہ 1444 ہجری، یہِ اوس آز اسلٲمی تٲریٖخ۔ 14 جُلاے 2023، یہِ اوس آز سرکٲری تٲریٖخ۔ آز اوس جمعہُک دۄہ، بعد نماز عصر، مسجد شریف حنفیہ، تُلہٕ محلہ شالبُکس اندر سپٕز یہِ مجلس نکاح منعقد، یۄس زن وکالتن ٲس۔ اتھ اندر اوس سون ناکحہ معراج الدین کلو ولد محمد رمضان کلو، یِم ناربل بڈگٲمِس اندر روزان۔ سٲنِس ناکحہ سٕنٛدِ طرفہٕ یِم وکیل ناکحہ ٲسۍ حاجی غلام نبی کلو ولد غلام قٲدر کلو، یِم تہِ چھِ ناربلس اندر روزان۔ یِم واتن رشتہٕ کِنۍ سٲنِس مہرازس پِتٕر۔ یِم سٲنِس وکیل ناکحہ شاہد ٲسۍ، شاہد اول حاجی محمد صدیق کلو ولد غلام قٲدر کلو، یِم چھِ ناربلس اندر روزان۔ عبدالاحد مرازی ولد محمد رمضان مرازی، یِم تہِ چھِ ناربلس اندر روزان۔ یۄس سٲنۍ منکوحہ ٲس، ییٚمِس أسۍ دُلہن چھِ ونان، رابعہ جان دختر عبدالرشید گوٗروٗ، یِم چھِ شالبُکس اندر روزان۔ سانہِ ہمشیر سٕنٛدِ طرفہٕ یِم ولی منکوحہ ٲسۍ، تِم ٲسۍ محمد رفیق گوٗروٗ ولد محمد اسماعیل گوٗروٗ، یِم چھِ ناربل بڈگٲمِس اندر روزان۔ اور ولی منکوحس یِم شاہد ٲسۍ، شاہد اول غلام نبی کلو ولد محمد سبحان کلو، یِم چھِ ناربلس اندر روزان۔ تہٕ میٲنۍ رفیق خاص تہٕ شاہد ثانی ٲسۍ نیاز احمد ملا ولد عبدالرحیم ملا، یِم چھِ شالبُکس اندر روزان۔ یِہُنٛد مےٚ ناو ہیوٚت، بنفس نفیس چھا سٲری موجود؟ محمد رفیق گوٗروٗ صٲب گژھن کھڑا، کتہِ چھِ؟ یِم أسۍ ولی منکوحہ چھِ، شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مبارک سۭتۍ۔ رابعہ جان دختر عبدالرشید گوٗروٗ، یِم شالبُگس اندر روزان، یِہُنٛد نفس زوجیت آو تُہنٛدِ ولایت سۭتۍ بخشنہٕ۔ معراج الدین کلو ولد محمد رمضان کلو، یِم ناربل بڈگٲمِس اندر روزان، بعوض مہر 9,22,600، 20,000 نقدی، باقٕے سورُے زیورات یُس وصوٗل سپُد۔ تُہۍ چھا بخشان؟ تُہۍ چھا بخشان؟ تُہۍ چھا بخشان؟ غلام نبی کلو، نیاز احمد ملا، یِم گژھن دۄشوے کھڑا۔ تُہۍ چھِو حظ شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ الحمدللہ۔ بِہِو پتھر۔ یِم وکیٖل ناکیہ چھِ حاجی غلام نبی کلو ولد غلام قادر کلو، یِم ناربل بڈگٲمِس اندر روزان۔ یتھ موقعس پٮ۪ٹھ چھُ وکیٖل ناکیہ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مبارکہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، رابعہ جان دختر عبدالرشید گوٗروٗ یِم شالبُگس اندر روزان، یِہُنٛد نفس زوجیہ عطا بخشنہٕ معراج الدین کلو ولد محمد رمضان کلو یِم ناربل بڈگٲمِس اندر روزان، بعوض مہر 9,02,600، 20,000 نقدی، باقٕے سورُے زیورات یُس تۄہہِ وصوٗل کوٚر، تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ الحمدللہ۔ حاجی محمد صدیق کلو، عبدالاحد مرازی صٲب، کھڑا گٔژھِو۔ تُہۍ چھِو شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھِو شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھِو شاہد اتھ پٮ۪ٹھ؟ اتھ نکاحس پٮ۪ٹھ چھِ یہِ سٲرٕے مجلس گواہ۔ تی حض؟ بارك الله لك وبارك عليك وجمع بينكما في خير. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربا، یتھ رشتس اندر کر خٲر تہٕ برکت عطا۔ یہِ میٲنۍ بیٚنہِ تھاوُن سلامت، یہِ میون بوے تھاوُن سلامت۔ کرُکھ حلال روزگار عطا، حلال رزق عطا۔ یِم یِہنٛدِ بطنہٕ اولاد یِن، تِم بناوُکھ صالح اولاد۔ یِم سٲنۍ اولاد، تِم بناوُکھ صالح اولاد۔ یِمن اولادٕچ تڑپ میانٮ۪ن بیٚنٮ۪ن، ربا، تِمن سوز اولاد نرینہ۔ کرُکھ اولاد صالح عطا۔ یِم بیمار، تِمن سوز شفا۔ بستی اندر، علاقس اندر یُس بیمار، تٔمِس شفا۔ حاضریٖنن غائبیٖنن اندر یُس بیمار، تٔمِس شفا۔ سانٮ۪ن بیمارن کر شفا۔ سٲنۍ جٲیز حاجت کر روا۔ سانہِ پریشٲنی کر دوٗر۔ سٲنۍ غم ہم کر دوٗر۔ سٲنۍ غم ہم کر دوٗر۔ اللہ تعالیٰ تھٲیِو حفاظتس اندر۔ اسہِ تہِ تھٲیِن اللہ تعالیٰ حفاظتس اندر۔ میڈیا فریٹرنٹی اندر چھِ مختلف سٲنۍ یار دوس آمٕتۍ مختلف علاقو پٮ۪ٹھ۔ وۄنۍ چھِ یِم شُرۍ گٔمٕتۍ بٔڑۍ۔ یِم شُرۍ، یِم ٲسۍ شُرۍ راتھ تام، وۄنۍ گٔے یِم بٔڑۍ۔ اللہ تعالیٰ کٔرِنکھ حفاظت، بیٚیہِ کٔرِنکھ رٲچھ یِہنٛدِس ایٖمانس، یِہنٛدِس عیالس۔ راتھ تام ٲسۍ یِم لۄکٕٹۍ بچہِ، آز چھِ یِم پھیٚکہِ ہایٹہِ گٔمٕتۍ۔ دپان ییٚلہِ لڑکہٕ واتہِ نا پھیٚکہِ ہایٹہِ، پتہٕ گژھِ تٔمِس کھوژُن۔ اللہ تعالیٰ تھٲینو سلامت سارنٕے، رب کٔرِنو رٲچھ رفاقت۔ یتھ علاقس اندر چھِ واریاہ تِم گرٕ یِہنٛدۍ أسۍ شُکر گُزار تہٕ احسان مند چھِ۔ تِمن اندر چھُ برونٛہہ کنہِ رمیٖز صٲب بِہِتھ، شاہ نواز تہِ آسہِ ییٚتی، یا باقٕے یِم پنٕنۍ محترم تہٕ گرامی قدر چھِ، یِہنٛدۍ مُختٔلِف احسانات چھِ۔ ناربل پٮ۪ٹھ چھِ غلام نبی صٲب، یِمن چھُس بہٕ ونان، یِم ونن پانے بہٕ کیٛاہ چھُس ناربلس ونان۔ یِمن چھُس بہٕ دپان، ناربل گوٚو مےٚ ماتامال۔ رب تھٲینو سلامتی منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔